وٲے میٛانہِ خۄدا صٲبا، آز گٔے 6 رٮ۪تھ مےٚ تِمن بارنٮ۪ن پننٮ۪ن نِش دوٗر، تِمن پننٮ۪ن باین نِش۔ میٛانہِ خۄدا صٲبا، مےٚ چھُم نہٕ فِکرے تران زِ بہٕ کتہِ ژھارکھ تِم پنٕنۍ بارٕنۍ، کِتھ کٲٹھۍ مِلہٕ بہٕ تِمن واپس تہٕ بہٕ کرٕ ہا تِمن مدد، تِکیازِ تِم چھِ بنیمٕتۍ وۄنۍ جانور۔ میٛانہِ خۄدا صٲبا، وۄنۍ کر کینٛہہ پننُے فضل و کرم، کینٛہہ پننُے فضل و کرم کر، ییٚمہِ سۭتۍ زن تِم واپس یِن مےٚ نِش یا مے مِلاو تِمن سۭتۍ۔ میٛانہِ خۄدا صٲبا، کر کینٛہہ، ہاو کانٛہہ معجزٕ میٛانہِ خۄدا صٲبا، ییٚمہِ سۭتۍ سٲلِم گژھِ ٹھیٖک تہٕ تِم میٛٲنۍ بارٕنۍ تہِ بنن بیٚیہِ اِنسان۔ پتہٕ ییٚتھس روزن آرام سان، تتھس گُزارن زندگی، نتہٕ روزِ مےٚ وٲنٛجہِ ہمیشہِ داغ۔ بہٕ کرٕ نہٕ زٕہٕنۍ تہِ نتہٕ پانس معاف۔ بہٕ روزٕ ہمیشہِ پانس یی ونان زِ یہِ تہِ تِمن سۭتۍ سپدیو، سُہ سپدیو تِمن سۭتۍ صرف میانہِ وجہ سۭتۍ۔ بچپن پٮ۪ٹھے وٕچھ تِمو ستم میانہِ وجہ سۭتۍ۔ وٲے میانہِ خۄدا صٲبا، اتھٕ زٕ تھوٚد تُلِتھ چھسے منٛگان، آز کر تہٕ پننُے چارٕ۔ ہے، دوٚپمَے ہا میانہِ بایا، چٲنِس وننس پٮ۪ٹھ ہا آے أسۍ بیٚیہِ اکہِ لٹٮ۪ن یور آز، مگر سۄ نہ چھنہٕ سۄ سٲنۍ بیٚنہِ کُنہِ ننی۔ بہٕ ہا چھُس دپان، ٲخرے چھےٚ تہٕ چھےٚ کتہِ سۄ؟ اگر ہا اللہ تعالیٰ ہس اسہِ تٔمِس سۭتۍ مِلاوُن آسہِ ہا، أسۍ ہا آسہٕ ہاو تٔمِس سۭتۍ مِلیمٕتۍ۔ بوٗزتھا، مےٚ ہا چھُ باسان یِتھ کٲٹھۍ زِ 20 ؤری برونٛٹھ اسہِ سۭتۍ سُہ واقعہ سپدیو تہٕ تٔمۍ سٕے بیٚنہِ ہِنٛدِ وجہ سۭتۍ گٔے أسۍ پننہِ گرٕ نِش دوٗر۔ مےٚ ہا باسان، سٲنِس قٕسمتس منٛز ما چھُ بیٚیہِ تیُتھُے کانٛہہ کھیلا لیکھِتھ، یُس زن اسہِ تُلُن چھُ، یُس سفر اسہِ بیٚیہِ اکہِ لٹہِ تُلُن چھُ۔ بوٗزتھا، مےٚ ہا باسان، اسہِ ما پیٚیہِ بیٚیہِ 20-40 ؤرین پرٛارُن، اتے بنو أسۍ واپس انسان تہٕ اتے یِمو أسۍ پننہِ شکلہِ واپس۔ بٲجان، اگر نہٕ اللہ تعالیٰ ہس أسۍ مِلاوٕنۍ آسہٕ ہاو نا پننہِ بیٚنہِ سۭتۍ واپس، جانور بٔنِتھ تہِ اگر أسۍ تٔمِس پننہِ بیٚنہِ سۭتۍ آسہٕ ہاو نا واپس مِلاوٕنۍ کِہیٖنۍ نہٕ، بٲجان، اللہ تعالیٰ نہ ہاوِ ہا نہٕ اَسہِ تِم پوش زٕہٕنۍ تہِ، اَسہِ نہ مِلہِ ہا نہٕ وَتھ برابر یَتھ محل خانَس تام زٕہٕنۍ تہِ۔ أسۍ ہا روزہاو ہمیشہِ بھٹکان جنٛگلَس منٛز، بالَن پٮ۪ٹھ تہٕ گۄپھن غارَن منٛز ہا روزہاو ژھاران تٔمِس بیٚنہِ، مگر سۄ نہ ہا مِلہِ ہا نہٕ اَسہِ زٕہٕنۍ تہِ کُنے جایہِ۔ مگر اللہ تعالیٰ ہن ہا ہٲو اَسہِ وَتھ، دوٚپُن زِ یَپٲرۍ چھو پوش، یِہوٚے چھو وَتھ، اَپٲری مِلوٕ بیٚنہِ۔ بٲجان، اللہ تعالیٰ ہنٕے کوٚر اَسہِ مدد۔ بوٗزتھا، تیٚلے وٲتۍ أسۍ یَتھ تام۔ مےٚ چھِ پوٗرٕ اُمید، پوٗرٕ یقیٖن چھُ مےٚ بٲجان زِ سٲنۍ بیٚنہِ اگر آسہِ کُنہِ جایہِ، سۄ آسہِ ییٚتھۍ گامَس، ییٚتھۍ محل خانَس منٛز آسہِ سۄ آس پاس۔ بوٗزتھا بٲجان؟ دوٚپمَے ہا میٛانہِ بایا، شُکر ہا چھُ اللہ تعالیٰ ہَس کُن۔ مےٚ ہا اوسُم بوٗزمُت زِ چاہے گۄناہ گار آسہِ یا ثواب کرن وول آسہِ، چاہے نیک آسہِ یا بد آسہِ، دُعا چھِ پرٛٮ۪تھ أکۍ سُنٛد قبوٗل گژھان۔ مگر بس گوٚژھ اللہ تعالیٰ ہس پٮ۪ٹھ یقیٖن آسُن، وۄمید گٔژھ آسٕنۍ صرف اللہ تعالیٰ ہس پٮ۪ٹھ۔ بوزتھا میٛانہِ بایا، ژٕ ہا چھُکھ سانہِ کھۄتہٕ لۄکُٹ، مگر چون یقیٖن، چون بھروسہٕ یُس زن چھُنا اللہ تعالیٰ ہس پٮ۪ٹھ، سُہ ہا چھُ سانہِ یقیٖن تہٕ بھروسہٕ کھۄتہٕ واریاہ زیادٕ۔ چون ہا بوٗز اللہ تعالیٰ ہن۔ مےٚ ہا باسان، یۄس ہیوٚر کھٔژ یہِ مستوٗرات، یہِ چھِ سٲنۍ بیٚنہِ۔ یہِ ہا چھےٚ مےٚ باسان برابر بیٚنہِ۔ مےٚ ہا باسان، یہِ چھِ اَتھس بِہِتھ اَتھ چھَتَس پٮ۪ٹھ۔ ؤلِو وۄنۍ میٛانہِ بایو، أسۍ ہا گژھو پنٛنہِ بیٚنہِ نِش۔ أسۍ ہا دِمو أمِس نِش نظر۔ أسۍ ہا دَپو أسۍ أمِس تہٕ اَسہِ کَر تہٕ مدد، اَسہِ وَن تہٕ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن تہٕ أسۍ کِتھ کٲٹھۍ بَنو واپَس اِنسان۔ بوزوا؟ تَولَے سۄ بَلاے، وَنوو پَنُن زُو تہٕ جان، تُہۍ کَتہِ ٲسوٕ میٛانہِ بارنیو؟ مےٚ ہا ٲسٕم وٲنِج آمٕژ پھٹنَس۔ مےٚ ہا اوسُم جِگرَس دَگ آسان دۄہَے۔ دِل نہ اوسُم نہٕ ڈَنٛجہِ آسان رَژھِ تہِ کِہیٖنۍ میٛانہِ بایو۔ تُہۍ حظ چھِو مےٚ بارٕنۍ۔ تُہۍ کَتہِ ٲسوٕ ییٖتِس ٹایمَس؟ بہٕ حظ ٲسٕس پریشان تہٕ حالہِ حٲران۔ بہٕ نہ چھَس نہٕ ہٮ۪کان سیوٚد بِلکُل تہِ روٗزِتھ کِہیٖنۍ۔ مےٚ ہا ٲسٕم پَے زِ تۄہہِ چھو تِمَن پوشَن کٔرمٕژ تھَپھ تہٕ تُہۍ چھِو بَنیمٕتۍ جانوَر۔ بوٗزوا؟ تۄہہِ نہ ہیٚکِو نہٕ مےٚ بغٲر دِتھ، مےٚ بغٲر تہٕ اللہ تعالیٰ سٕنٛدِ مدتہٕ بغٲر نہ ہیٚکِو نہٕ تُہۍ ٹھیٖک گٔژھِتھ بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہا ٲسٕس یی سونٛچان تہٕ پریشان ٲسٕس آسان۔ بہٕ ہا نِیَس ییٚمہِ مُلکٕکۍ بادشاہَن پَنُن گَرٕ۔ دوٚپُن، بہٕ ہٮ۪کَتھ نہٕ ژٕ یَتھ جنٛگلَس منٛز ترٛٲوِتھ بِلکُل تہِ کِہیٖنۍ، مگر بہٕ نہ چھَس نہٕ ہٮ۪کان کَتھ کٔرِتھ کٲنٛسہِ تہِ وۄپَر مَردَس یا مَستوٗراتہِ سۭتۍ۔ بوٗزوا، لَگیو بَلاے۔ مےٚ ہا اوسمو پھیران تُہُنٛد واریاہ زیادٕ۔ بہٕ نہ چھَس نہٕ ہٮ۪کان روٗزِتھ تُہٕنٛدِ بغٲر بِلکُل تہِ کِہیٖنۍ۔ تُہۍ ہا گٔژھِو اِنشاء اللہ ٹھیٖک، بوٗزوا؟ ووٚنمو وۄنۍ زُو پَنُن، ووٚنمو وۄنۍ جان پَنُن، تُہۍ ہا گٔژھِو ٹھیٖک۔ مہ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہا کَرٕ اِنشاء اللہ دُعا اللہ تعالیٰ ہَس زِ یِم 12 رٮ۪تھ گژھن جلدی گُزرٕنۍ تہٕ تُہۍ گٔژھِو نا ٹھیٖک، تُہۍ گٔژھِو نا بیٚیہِ ٹھیٖک اَکہِ لَٹہِ۔ 6 رٮ۪تھ ہا گُزرے پَتھ کُن، مگر وۄنۍ ہا چھِ 6 رٮ۪تھ بقایات۔ دیٖدی، دیٖدی، ٲسہٕ کَتہِ ژٕ؟ ژےٚ چھے پَے أسۍ کۭتیٛاہ پریشان چھِ گٔمٕتۍ۔ أسۍ نہ چھِنہٕ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ أسۍ ٲسۍ دَپان أسۍ روزہو واپَس ژےٚ سۭتۍ، مگر ژٕ نَے ٲسٕکھ نہٕ تَتہِ کِہیٖنۍ۔ اَسے کٔر تِمَن پوشَن اچانک تھپھ۔ أسۍ بَنے جانوَر، مگر ییٚلہِ أسۍ دیٖدی واپَس آے نا، تَتہِ نَے ٲسٕکھ نہٕ ژٕ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ٲسۍ یِوان تور، ژٕ ٲسٕکھ آسان تٔتھی، أسۍ ٲسۍ نظر دِوان ژےٚ نِش۔ مگر اچانک اَکہِ دۄہ آے أسۍ واپَس تہٕ تَتہِ ٲسٕکھ نہٕ ژٕ بِلکُل تہِ کِہیٖنۍ۔ اَسے باسیو دیٖدی، اَسے باسیو زِ بیٚنہِ بغٲر چھُنہٕ بوے آسان بِلکُل تہِ کِہیٖنۍ۔ اَسہِ لٔج پَے زِ بیٚنہِ ہٕنٛز اہمیت کیٛاہ چھِ اَصلَس منٛز آسان أکِس بٲے سٕنٛزِ زِندگی منٛز۔ بوٗزتھے، وۄنۍ آسو أسۍ اِنشاء اللہ یِوان دۄہَے ژےٚ نِش، یوٚتام أسۍ ٹھیٖک گژھو۔ أسۍ ہے پیارو یِمَن بیٚیہِ 6 رٮ۪تَن، مہ ہےٚ ژٕ دیٖدی ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ، بوٗزتھٕ؟ أسۍ پیارو آرام سان، کیٛازِ پیارو نہٕ؟ ییٚلہِ ژٕ پیارٮ۪کھ، ییٚلہِ ژےٚ یوٗتاہ صبر کوٚرُتھ، أسۍ تہِ کَرو صبر، بوٗزتھٕ؟ لَگہِ بَلاے، مہ ہےٚ ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ میٲنۍ بیٚنے، دوٚپمَے ہے پریشان حالہِ حٲران تہٕ ویران ٲسۍ پھیران یِمَن جنٛگلَن، گۄپھن تہٕ گارَن۔ بوٗزتھے، سۄ نَے چھَنہٕ کانٛہہ تہِ جاے ییٚتھَس نہٕ اَسہِ ژٕ ژھٲرٕکھ۔ اہنی، أسۍ کیٛاہ کَرٕہاو ژےٚ بغٲر؟ أسۍ ہاے ٲسۍ بارٕنۍ ٹھیٖک روزان ییٚلہِ ژٕ اَسہِ گَرَس منٛز ٲسٕکھ۔ مگر اچانک چون سانہِ گَرٕ منٛز نیرُن، یہِ ہاے گوٚو سانہِ خٲطرٕ واریاہ زیادٕ مُضِر۔ اَسہِ نَے ہیوٚک یہِ برداشت کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہاے ٲسۍ پھٕٹمٕتۍ۔ مگر یُس سون لۄکُٹ بوے چھُنَے، أمِس ہاے اوس دِلَس منٛز یقیٖن تہٕ ایٖمان زِ أسۍ مِلو ژےٚ سۭتۍ واپَس۔ بوٗزتھا، مےٚ چھُ باسان، أہٕنٛدے یقیٖن تہٕ ایٖمان سۭتۍ مِلے أسۍ آز واپَس۔ بوٗزتھا، یہِ ہا چھُ سون بوے، ییٚمۍ زَن أسۍ واتنٲے یوٚتتھَس تام اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ وۄنۍ روزو أسۍ ژےٚ نِش، وۄنۍ نَے گژھو أسۍ دوٗر۔ دوٚپمو حظ، مہ ہیٚیِو ٹٮ۪نشَن۔ یہِ حظ چھُ آسان قٕسمَتَس لیکھِتھ تہٕ اَتھ کیٛاہ کَرو؟ اِنسانَس سۭتۍ چھِ گژھان اَکھ غلطی بَس، تٕہٕنٛز سٲلِم زِندگی چھِ بدلان۔ تُہۍ حظ چھِو مےٚ بارٕنۍ۔ بہٕ حظ کَرٕ تُہٕنٛدِ موٗجوٗب کینٛہہ تہِ۔ بہٕ حظ کَرٕ برداش تُہٕنٛدِ موٗجوٗب کٲنٛسہِ تہِ أکِس نہ مَستوٗراتہِ سۭتۍ نہ مَردَس سۭتۍ کَتھ کَرٕنۍ۔ مگر یوٚتام تُہۍ ٹھیٖک گٔژھِو توٚتام۔ بوٗزوا؟ بہٕ حظ کَرٕ تُہٕنٛدِ موٗجوٗب کینٛہہ تہِ برداش۔ تُہۍ چھِو مےٚ بٲے، تُہۍ چھِو مےٚ لَختِ جِگر۔ ییٚلہِ نہٕ بہٕ تُہٕنٛدِ موٗجوٗب کَرٕ یہِ برداش، تیٚلہِ کٕہٕنٛدِ موٗجوٗب کَرٕ برداش؟ بہٕ چھَس تُہٕنٛز بیٚنہِ۔ یہِ تُہۍ ؤنِو، بہٕ کَرٕ تُہٕنٛدِ موٗجوٗب۔ اگر مےٚ زُو پیٚیہِ نا پَنُن دیُن، خوٗن پیٚیہِ نا مےٚ یِمو رَگو منٛز کَڑُن، بہٕ کَڑٕ تُہٕنٛدِ موٗجوٗب خوٗن، بوٗزوٕ؟ مگر تۄہہِ بارنٮ۪ن دِمو نہٕ بہٕ تۄہہِ کٕہٕنۍ تہِ تکلیٖف واتنہٕ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، اِنشاء اللہ الرحمن۔ بوٗزوٕ؟ وۄنۍ ٲسۍزیو مےٚ نِش یِوان۔ بہٕ چھسو کُنسٕے زٔنِس آسان ییٚتھَس، بہٕ آسو کھاران کھٮ۪ن چٮ۪ن تُہٕنٛدِ خٲطرٕ بۄنہٕ محلہٕ خانہٕ منٛز۔ بوٗزوٕ؟ یوٚتام تُہۍ ٹھیٖک گٔژھِو، توٚتام آسو أسۍ ییٚتھی روزان۔ بوٗزوٕ؟ مگر ژوٗرِ ژوٗرِ بہٕ آسو ڈُپٹہٕ تُلان تھوٚد، بہٕ آسو ڈُپٹہٕ ہاوان ہواہَس کُن۔ برابر ییٚمہِ ساتہٕ بہٕ ٹایم وَنو تَمہِ ساتہٕ، تَمے ساتہٕ ٲسۍزیو یِوان، نَتہٕ ٲسۍزیو نہٕ یِوان کِہیٖنۍ۔ ژھٕنِہو أسۍ شِکار کٔرِتھ، پَتہٕ کیٛاہ کَرٕ؟ پَتہٕ کَتہِ ژھارَکھ پَنٕنۍ بٲے بارٕنۍ؟ پَتہٕ کَتہِ ژھارَکھ پَنٕنۍ لَختِ جِگر؟ بوٗزوٕ؟ بَس ییٚمہِ ساتہٕ بہٕ آسو وَنان تَمہِ ساتہٕ۔ میٛانہِ بیٚنہِ ہے، مےٚ دیٖزِ معٲفی۔ مےٚ چھِ پَے زِ مےٚ دِتی ژےٚ دۄہَے تانہٕ۔ مےٚ أنی نہٕ ژےٚ زانٛہہ تہِ مُجرٲہی۔ بہٕ ٲسٕس قصوٗر وار ٹھہراوان صرف ژےٚ۔ مگر مےٚ گوٚو احساس، ییٚلہِ ژٕ میٛٲنۍ بیٚنے اَسہِ نِش دوٗر گٔیَکھ نا، مےٚ ہے گوٚو تیٚلے احساس زِ أکِس بیٚنہِ ہٕنٛز کیٛاہ ضروٗرت چھِ آسان أکِس بٲے سٕنٛزِ زِندگی منٛز۔ اَکھ بوے نَے چھُنہٕ کِہیٖنۍ تہِ أکِس بیٚنہِ بغٲر۔ بوٗزتھا، اگر خبر کوٗتاہ تہِ لڑٲے جھگڑٕ چھِنہ کران، مگر بوے چھِ ٲخٕر بویی آسان بیٚنہِ ہٕنٛدِ خٲطرٕ تہٕ بیٚنہِ چھِ آسان ٲخٕر بیٚنے بٲے سٕنٛدِ خٲطرٕ۔ بوٗزتھا، یِمن ہُنٛد رِشتہٕ ہاے چھُ آسان، یہِ ہاے چھُ آسان پاک تہٕ صاف، یہِ ہاے چھُ آسان اکھ مضبوٗط رِشتہٕ۔ بوٗزتھا، مےٚ ہاے دیٖزِ معٲفی، بہٕ نَے ٲسسَے ژےٚ زانٛہہ تہِ اَنان مُجرٲہی، بِلکُل تہِ کِہیٖنۍ، مگر وۄنۍ ہاے گوٚوُم احساس۔ دَپان چھِنہ، ییٚلہِ کٲنٛسہِ کانٛہہ چیٖز چھِ راوان، تیٚلے چھِ تَمِچ قدٕر یِوان۔ تی ہاے گوٚو میٛانہِ بیٚنے مےٚ سۭتۍ تہِ۔ بوٗزتھا، مےٚ ہاے دیٖزِ معٲفی، معٲفی ہاے دیٖزِ۔ اہن حظ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ مےٚ باسان، مےٚ چھِ داے بۄنہٕ کَنہِ بُلاوان، یِمو حظ چھِ مےٚ نظرِ تھٲومٕژ داے، بوٗزوٕ؟ بہٕ حظ وَسو واپَس بۄن، أسۍ مِلو بیٚیہِ اِنشاء اللہ۔ بہٕ حظ کھالو ڈُپٹہٕ کھالنہٕ بہٕ پَتہٕ، تَمہِ ساتہٕ ییٖزیو، لَگوٕ بَلاے، لٔجوٕ پَنٕنۍ بیٚنہِ بَلاے۔ بہٕ کھالو ڈُپٹہٕ پَگاہ کیُتھ، تُہۍ ییٖزیو برابر ییٚتھۍ ٹایمَس، بوٗزوٕ؟ مگر تَمہِ برونٛٹھ ییٖزیو نہٕ بِلکُل تہِ کِہیٖنۍ، بہٕ چھَسو کھوژان۔ اگر یِمو شِکار وِکار ژھُنوٕ تُہُنٛد کٔرِتھ، پَتہٕ کیٛاہ کَرٕ بہٕ؟ پَتہٕ لَگو نہٕ کُنہِ تہِ، بوٗزوٕ؟ لٔج سا وۄنۍ بَلاے، لٔج وۄنۍ پَنٕنۍ بیٚنہِ بَلاے۔ بہٕ کھارو صُبحن ڈُپٹہٕ، بہٕ ہاوو وۄزُل ڈُپٹہٕ، تیٚلے ییٖزیو یُکُن، بوٗزوٕ؟ اگر نہٕ مےٚ ڈُپٹہٕ کھولو نہ کِہیٖنۍ نہٕ، تیٚلہِ ییٖزیو نہٕ یُکُن کِہیٖنۍ، مےٚ چھو داے کَران آلو۔ اگر أمِس شک گوٚو نہ، یہِ وَنہِ بادشاہَس تہٕ اَتہِ گژھِ پرٛابلِم، بوٗزوٕ؟ بہٕ نیرو، بِہِو رَبَس حوالہٕ، نیٖرِو پنٛنٮ۪ن آلٮ۪ن منٛز واپَس، لٔج سا وۄنۍ بَلاے۔